اَسہِ کَتھ چھِ مَشان؟ اَسہِ کَتھ چھِ مَشان؟ جناب زینب کبریٰ سلام اللہ علیہا، کَتھ چھِ أسۍ مَشان؟ اور انشاءاللہ نہ مَشو أسۍ تٔمِس۔ اَسہِ مَشان زانٛہہ جناب زینب چھا از ولادت جناب زینب چھنا از ولادت جناب زینب چھنا۔ چانہِ یِنہٕ باب ودان چھی زینب۔ از ولادت جناب زینب۔ مبارک کرو پننِس امام سٕنٛدِس خدمتس منٛز پیش، مگر حسرت کیٛاہ؟ أسۍ امامس کرو مبارک سٲرۍ۔ أسۍ امامس کرو مبارک سٲرۍ۔ مگر کیٛاہ پتہ از ودان چھا شاد چھا از ولادت جناب زینب۔ یہِ چھِ ولادتٕے تِژھٕے۔ یہِ چھِ ولادتٕے تِژھٕے۔ از ولادت جناب زینب۔ یہِ دیٖن اسلام چھُ پردُکُے محور۔ یہِ دیٖن اسلام چھُ پردُکُے محور۔ از منگان کیٛاہ ردائے زینب چھا از ولادت جناب زینب چھنا از ولادت جناب زینب۔ تِتھ پٲٹھۍ کوٚرُن پردٕ پیش دیٖن اسلامس، تِتھ پٲٹھۍ کوٚرُن پردٕ پیش جناب زینب کبریٰ سلام اللہ علیہا۔ یہِ دیٖن اسلام چھُ پردُکُے محور۔ یہِ دیٖن اسلام چھُ پردُکُے محور۔ از منگان کیٛاہ ردائے زینب چھا از ولادت جناب زینب چھنا از ولادت جناب زینب چھنا۔ جناب زینب کبریٰ سلام اللہ علیہا سُنٛد کوتاہ احسان یتھ اُمتس، کوتاہ احسان یتھ دیٖنِ اسلامس۔ پرٛٮ۪تھ زمانس دِوان چھُ ہر سوٗ۔ پرٛٮ۪تھ زمانس دِوان چھُ ہر سوٗ۔ کیٛاہ دِوان؟ بعد کربل چراغ زینب گاہ از ولادت جناب زینب چھنا قبرکُے پیکر، تیُتھ چھُ زینب صبرکُے پیکر۔ کیُتھ صبرُک پیکر، کیُتھ صبرُک پیکر، کِژھ صبرٕچ شکل جناب زینب کبریٰ سلام اللہ علیہا۔ منٛزٕ جہانس سانہِ کانتس چھا از ولادتِ جناب زینب چھُ ناو۔ از ولادتِ جناب زینب چھُ ناو۔ کِتھ پٲٹھۍ کٔرٕن یتھ دیٖنس رٲچھ جناب زینب کبریٰ سلام اللہ علیہن؟ بٔنِتھ عباس، بٔنِتھ حیدر روٗز۔ بٔنِتھ عباس، بٔنِتھ حیدر روٗز۔ کوٚرُن فنا از یزید ملعون چھا۔ از ولادتِ جناب زینب چھُ ناو۔ از ولادتِ جناب زینب چھُ ناو۔ بٔنِتھ عباس، بٔنِتھ حیدر روٗز۔ بٔنِتھ عباس، بٔنِتھ حیدر روٗز۔ سٮ۪ٹھاہ، سٮ۪ٹھاہ سخت منزل ٲسِم جناب زینب کبریٰ سلام اللہ علیہا۔ ییٚتنَس عباس علیہ السلام تہٕ حیدر علیہ السلام تہِ اوس بٔنِتھ روزُن۔ بٔنِتھ عباس، بٔنِتھ حیدر روٗز۔ بٔنِتھ عباس، بٔنِتھ حیدر روٗز۔ کوٚرُن فنا از یزید ملعون چھا۔ از ولادتِ جناب زینب چھُ ناو۔ از ولادتِ جناب زینب چھُ ناو۔ کیُتھ کمال بخش جناب زینب کبریٰ سلام اللہ علیہا دیٖنس۔ کیُتھ کمال بخشنس۔ کوٚرُن دیٖنس، سٲری تھٲیزیو دھیان۔ کوٚرُن دیٖنس تِژھ پایدٲری۔ کوٚرُن دیٖنس تِژھ پایدٲری۔ کِژھ پایدٲری کٔرنس؟ پھُٹرنس کیٛاہ مجال کفرس چھا۔ از ولادتِ جناب زینب چھُ ناو۔ از ولادتِ جناب زینب چھُ ناو۔ کِتھ پٲٹھۍ، کِتھ پٲٹھۍ رُچھُن دیٖن؟ دیٖنِ محمد رُچھُن شاکو تل۔ دیٖنِ محمد رُچھُن شاکو تل۔ دشمنن از خیال مقتل چھا۔ از ولادتِ جناب۔ جناب زینب کبریٰ، ییٚمہِ سٕنٛز آز ولادت چھِ۔ مےٚ کوٚر اوٚتام تہِ عرض، اندازے چھُنہٕ گژھان۔ ولادت چھِ مناوو کیٛاہ؟ مُصیٖبت مناوا کِنہٕ ولادت مناوو؟ یہِ چھِ ولادتٕے قٕصہٕ۔ یِہوٚے دیٖنِ محمد صلی اللہ علیہ وآلہ وسلم۔ دیٖنِ محمد رٔچھِن شاہ دیٖنِ محمد رٔچھِن شاہ دُشمنن اَسہِ خیالِ مقتل چھا۔ از ولادتِ جناب زینب چھا۔ از ولادتِ جناب زینب چھا۔ کیٛاہ چھُ دیٖنس پٮ۪ٹھ کُفر زور؟ کیٛاہ چھُ دیٖنس پٮ۪ٹھ کُفرُک زور؟ کیٛازِ تتھ کمالِ جناب زینب چھا۔ از ولادتِ جناب زینب چھا۔ از ولادتِ جناب زینب چھا۔ زوٗن آفتاب ستارٕ، تِم تہِ چھِ وٕنکیٚس نُمایاں۔ أسۍ کرو پننٮ۪ن الفاظن منٛز تِمن کُن عرض، تِمن منٛز کیٛاہ دٔلیٖلہ چھِ وٕنکیٚس؟ عالمِ خوشی چھُکھا کِنہٕ عالمِ؟ کیٛاہ پتہ از ستارٕ زوٗن آفتاب۔ کیٛاہ پتہ از ستارٕ زوٗن آفتاب۔ گفتگوئے خوشی کے ماتم چھا۔ از ولادتِ جناب زینب چھا۔ از ولادتِ جناب زینب چھا۔ یہِ کیُتھ اسمِ مبارک، کیُتھ اسمِ مبارک یتھ مصرعس منٛز بیان کوٚرمُت، کوٗشِش کٔرمٕژ بیان کرنٕچ۔ تُہۍ دیٖزیو دھیان، تُہۍ دیٖزیو توجہ اتھ کُن، ساتھ تہِ دیٖزیو انشاءاللہ۔ ذِکرِ زینب کران میٖر گلشن۔ ذِکرِ زینب کران میٖر گلشن۔ اوٚش أچھن منٛز قرار روزان چھا۔ از ولادتِ جناب زینب چھا۔ سٲری ؤنِو، سٲری۔ از ولادتِ جناب۔